السلام علیکم بچو۔ چونکہ تۄہہِ چھو پَے، راتھ مۄکلو اَسہِ کیمسٹری پورشن مۄکلو اَسہِ، کیٛازِ یِم ترٛےٚ یوٗنٹ T1س، ٹٔرم 1س منٛز یِوان چھُ تۄہہِ پرٛژھنہٕ چھُ یِوان، تہٕ تِم ترٛٮ۪نوَے یوٗنٹ کٔرۍ اَسہِ ختم۔ تہٕ وۄنۍ پَرو أسۍ آز أسۍ بایولجی۔ بایولجی منٛز ٲسۍ أسۍ پَران، تُہۍ چھو پانَس پَے، ییٚلہِ سکوٗل یَلہٕ ٲسۍ، تَمہِ ساتہٕ ٲسۍ أسۍ پَران کہِ why do we fall ill؟ Why do we fall ill؟ ہم کیسے بیمار پڑتے ہیں؟ بٮ۪مار کِتھ کٔنۍ چھِ گژھان؟ اور تَتھ منٛز چونکہ واریاہ وقت گوٚو، خبر تۄہہِ آسہِ ما آز یاد، تَتھ منٛز کریو اَسہِ ڈِسکس ڈِزیٖز کیٛاہ گٔے، تَتھ منٛز کریو ڈِسکس ہیلتھ کیٛاہ گٔے، اور تَتھ منٛز کریو اَسہِ ڈِسکس ایکیوٗٹ ڈِزیٖز تہٕ کرٛانِک ڈِزیٖز کیٛاہ گٔے، ایکیوٗٹ ڈِزیٖزز تہٕ کرٛانِک ڈِزیٖزز کیٛاہ گٔے۔ اور أسۍ کرو آز بیٚیہِ رِپیٖٹ تھوڑا بہت، یُس تۄہہِ باقٕے یُس یہِ پوٚرمُت اوسوٕ، تھوڑا بہت گژھِ سُہ رِکیپ تۄہہِ۔ ڈِزیٖز ؤنِو اَسہِ کہِ ڈِزیٖز گوٚو when a person is not in a comfort، ییٚمہِ ساتہٕ نہٕ اِنسان آرام سان آسہِ کینٛہہ، when he is not physically, mentally or socially fit, we can say that a person is diseased. أسۍ وَنو کہِ اِنسان چھُ بٮ۪مار۔ گوٚو بٮ۪مار چھِ وَنان أسۍ تٔتھۍ صوٗرتَس، ییٚمہِ ساتہٕ اَکھ اِنسان یا اَکھ لِوِنٛگ آرگینِزم، اِنسانٕے یوت نِمو نہٕ کینٛہہ، أسۍ نِمو باقٕے اینِمٕلٕز تہِ، أسۍ نِمو اِوٕن پٕلانٛٹٕس تہِ، کہِ ییٚلہِ یِم نہٕ پَنٕنۍ فنٛکشن پوٗرٕ ٹھیٖک پٲٹھۍ ہٮ۪کَن کٔرِتھ کینٛہہ، أسۍ چھِ وَنان یِمَن چھِ ڈِزیٖز۔ یا دوٚیمٮ۪ن الفاظن منٛز ڈِزیٖز وَنو، when a living organism is not in a comfort، ییٚلہِ نہٕ ٹھیٖک آسہِ کینٛہہ، when a living organism is not in ease، ییٚلہِ نہٕ لِوِنٛگ آرگینِزم اِن ایٖز آسہِ کینٛہہ۔ گوٚو a discomfort is a disease. گوٚو when a living organism is not in ease، یا when a living organism is not comfortable، or when a living organism is not physically, mentally or socially fit, we can say the disease. گوٚو فزیکلی، جسمٲنی طور، مینٹلی، ذہنی طور، اینڈ سوشلی، سمٲجی طور، ییٚلہِ نہٕ اکھ لِوِنٛگ آرگینِزم فِٹ آسہِ کینٛہہ، ییٚلہِ نہٕ کمفرٹیبل آسہِ کینٛہہ، أسۍ وَنان یہِ چھُ ڈِزیٖز، یہِ چھُ ڈِزیٖز، أمِس چھِ بٮ۪مٲرۍ۔ اور ہیلتھ کریو تَمہِ ساتہٕ ڈِسکس، ہیلتھ کیٛاہ گوٚو؟ اَسہِ وَنیو ہیلتھ گوٚو اے سٹیٹ، سُہ اکھ state, a state of complete well being, both physically, mentally تہٕ سایکالجِکلی۔ ییٚمہِ ساتہٕ اکھ اِنسان، اکھ لِوِنٛگ آرگینِزم، أسۍ وَنان اِنسانٕے چھِ زیادٕ ایگزامپل دِوان کہِ ہیلتھ چھِ أسۍ وَنان ییٚمہِ ساتہٕ اکھ لِوِنٛگ آرگینِزم جسمٲنی طور، ذہنی طور اور سمٲجی طور آسہِ فِٹ، سمٲجی طور آسہِ نہٕ تٔمِس کُنہِ قٕسمٕچ مینٹل ایگنی، کُنہِ قٕسمٕچ ٹینشن آسٮ۪س نہٕ کینٛہہ، أسۍ وَنان سُہ چھُ ہیلدی۔ گوٚو ہیلدی گوٚو a state of complete fitness, a state of physically, mentally, psychologically well being is called health. Well, when a living organism is physically, mentally and psychologically well, we can say that he is healthy. تہٕ ایکیوٗٹ ڈِزیٖز بَنے اَسہِ کہِ ایکیوٗٹ ڈِزیٖز کیٛاہ گٔے؟ ایکیوٗٹ ڈِزیٖز گٔے تِم بٮ۪مارِ which remains for a very short period of time. گوٚو تِم بٮ۪مارِ یِم کمسٕے کالس روزن۔ یِم مثال کے طور پر زُکام آو تہٕ پانٛژن شٮ۪ن دۄہن یا ہفتس تام روٗد تہٕ گوٚو پانہٕ ٹھیٖک۔ مثال کے طور پر کامن کولڈ یتھ ونان چھِ أسۍ، کامن کولڈ چھُ یہِ، کامن کولڈ یہِ چھُ یہِ یتھ زُکامس ونان یا نزلہ کھانٛسی وانٛسی چھِ آسان، یہِ چھُ یِہوٚے ہفتس کھنڈس روزان، دوا پھوٚلہ چھِ کھٮ۪وان یا کھٮ۪وان تہِ چھِنہٕ کینٛہہ تہٕ پانے چھِ گژھان ہفتہٕ پتہٕ ٹھیٖک۔ تِم بٮ۪مارِ یِم کمسٕے کالس روزن اور پتہٕ گژھن جلدی جلدی ٹھیٖک، تِمن چھِ ونان ایکیوٗٹ ڈِزیٖز۔ پتہٕ گٔے کرٛانِک ڈِزیٖز، گٔے تِم بٮ۪مارِ یِم نہٕ ؤلۍ ؤلۍ ٹھیٖک گژھن کینٛہہ، which remains for a long period of time and even which can remain even for a lifetime. تِم بٮ۪مارِ یِم واریاہس وقتس روزن یا یِم روزن برابر زندگی، یوٚتام اِنسان زندٕ چھُ توٚتام چھِ تِم بٮ۪مارِ روزان، تِمن وَنو أسۍ کرٛانِک ڈِزیٖز۔ کرٛانِک ڈِزیٖز مثال کے طور پر ایلیفینٹیسِس وَنے اَسہِ۔ ایلیفینٹیسِس کۄس بٮ۪مٲرۍ چھِ آسان؟ یۄس اَتھ فلیریل ؤرمہٕ سۭتۍ چھِ گژھان، ییٚمہِ سۭتۍ، اللہ تعالیٰ بچٲوِن، کہِ زنٛگن ونٛگن جسمس سٲرسٕے وۄرُم چھُ گژھان اور زنٛگہٕ چھِ گژھان تیٖژاہ مۄچہِ، یوٗتاہ أکِس ایلیفینٹس آسان زنٛگہٕ مۄچہِ، تِتھَے کٔنۍ، اَوَے چھِ وَنان ایلیفینٹیسِس۔ کیٛازِ یہِ چھُ لِمف نوڈس کران بلاک اور لِمف نوڈن چھِ انفلیمیشن کھسان اور اِنسان سُنٛد جسم چھُ واریاہ سویلنگ گژھان، خاص کر یِم زنٛگن تہٕ بیٚیہِ نرٮ۪ن، اور أمِس چھِ گژھان زنٛگہٕ تیٖژاہ مۄچہِ، ییٖژاہ أکِس ایلیفینٹس مۄچہِ آسان، اَوَے چھِ وَنان ایلیفینٹیسِس۔ یا یِتھَے کٔنۍ چھِ بیٛاکھ اَکھ بٮ۪مٲرۍ، مثال کے طور پر شُگر، شُگر بٮ۪مٲرۍ چھِ آسان کامن، ڈایبٹیٖز۔ یہِ بٮ۪مٲرۍ چھَنہٕ بَلان کینٛہہ، بلکہِ چھُ أمِس پیشنٹس پٮ۪وان زندگی بھر دوا پھوٚلہ کھیوٚن، یوٚتام یہِ زِندٕ چھُ۔ ڈایبٹیٖز چھِ کرٛانِک بٮ۪مٲرۍ، یہِ چھَنہٕ بَلان کینٛہہ۔ ڈایبٹیٖز، شُگر، یہِ چھِ۔ یِتھَے کٔنۍ تھایرایڈِزم، ہایپر تھایرایڈِزم یا ہایپو تھایرایڈِزم۔ گوٚو تھایرایڈِزم یۄس بٮ۪مٲرۍ چھِ، ہایپر ٲسِن یا ہایپو تھایرایڈِزم، دۄنوٕنی صوٗرتن منٛز یِم تہِ وٕنکیٚس چھِ ہایپو تھایرایڈِزم یا ہایپر تھایرایڈِزم، تہٕ یِمن تہِ آسہِ، تِمن چھُ ہاوان یہِ تھایرایِڈ خٲطرٕ یہِ دوا پھوٚلہ پھوٚلہ صُبحن سَکلہِ پٮ۪وان کھیوٚن۔ گوٚو، یِم بٮ۪مارِ چھَنہٕ ٹھیٖک گژھان کینٛہہ۔ یِتھَے کٔنۍ ایڈٕس، ایڈٕس تہِ کَریو اَسہِ ڈِسکس تِمن دۄہن، خبر تۄہہِ آسیو یاد۔ ایڈٕس گوٚو acquired immunodeficiency syndrome، acquired immunodeficiency syndrome۔ یہِ ایڈٕس بٮ۪مٲرۍ، یہِ چھِ کَمہِ وایرس سۭتۍ گژھان؟ HIV virus سۭتۍ چھِ یہِ بٮ۪مٲرۍ گژھان۔ گوٚو، یہِ ایڈٕس بٮ۪مٲرۍ تہِ چھِ اَکھ کرٛانِک ڈِزیٖز، یہِ چھَنہٕ ٹھیٖک گژھان کینٛہہ، یہِ چھِ لایف ٹایم روزان اور even it causes the death۔ یِتھَے کٔنۍ وۄنۍ ہیپاٹایٹس، ہیپاٹایٹس، یہِ ہیپاٹایٹس تہِ چھِ کرٛانِک ڈِزیٖز خطرناک۔ اِوٕن ٹایفایڈ تہِ چھُ ہٮ۪کان کرٛانِک بٔنِتھ۔ یُس ٹایفایڈ چھُ، اَڑٮ۪ن چھُ ٹایفایڈ کرٛانِک بَنان۔ کرٛانِک مطلب یہِ چھُ وارَس کالَس روزان، یہِ چھُ وُگلِتھ یِوان، چھُ بیٚیہِ بیٚیہِ رِپیٖٹ گژھان۔ ٹایفایڈ تہِ چھُ ہٮ۪کان کرٛانِک بٔنِتھ۔ کرٛانِک بٮ۪مارِ گژھِ اَسہِ واریاہَس کالَس روزِ۔ یِتھَے کٔنۍ وَنو بیٛاکھ اَکھ بٮ۪مٲرۍ، مِثال کے طور پر ڈایبِٹیٖز، ہایپر ٹٮ۪نشَن۔ ہایپر ٹٮ۪نشَن مطلب گوٚو بٕلڈ پریشر۔ ہایپر ٹٮ۪نشَن، یُس ہایپر ٹٮ۪نشَن یا بٕلڈ پریشر چھُ آسان، یہِ بٕلڈ پریشر تہِ چھِ سۄ اَکھ بٮ۪مٲرۍ یۄس لایف ٹایم، اَمہِ خٲطرٕ چھُ آسان دۄہَے دوا پھوٚلہ پھوٚلہ کھیوٚن۔ گوٚو، بٕلڈ پریشر چھُنہٕ ٹھیٖک گژھان کینٛہہ، بلکہِ چھُ اَمہِ خٲطرٕ دوا پھوٚل ہمیشہِ کھیوٚن، اَتھ چھُ پرٛیوٮ۪نشَن کَرُن۔ گوٚو، یِم بٮ۪مارِ واریاہَس وقتَس روزن، یِم نہٕ ٹھیٖک گژھن کینٛہہ یا لایف ٹایم روزن، تِمَن چھِ وَنان کرٛانِک بٮ۪مارِ، اور یِم ایٚکیوٗٹ ڈِزیٖز، یِم گٔے کَمسٕے کالَس روزن۔ اما سا یِم بٮ۪مارِ، وۄنۍ چھِ أسۍ پَنُن یِم بٮ۪مارِ، یِم چھِ، یِم بٮ۪مارِ گژھان کِتھ کٲٹھۍ چھِ؟ تۄہہِ چھو بوٗزمُت یِم بٮ۪مارِ کِتھ کٲٹھۍ چھِ گژھان؟ یہِ وَنیو مےٚ تۄہہِ کہِ یہِ بٮ۪مارِ گژھنٕکۍ چھِ آسان زٕ مین ریٖزن۔ کینٛہہ بٮ۪مارِ چھِ تِم آسان یِم اِنفیکشس ایجنٹو سۭتۍ چھِ گژھان، اور کینٛہہ بٮ۪مارِ چھِ تِم یِم میٹابولِک ایررز سۭتۍ، میٹابولِک پرابلمو سۭتۍ گژھان۔ مثال کے طور پر infectious diseases، infectious diseases، infectious diseases گٔے تِم بٮ۪مارِ یِم اِنفیکشس ایجنٹس سۭتۍ گژھن۔ تِم بٮ۪مارِ یِمن لاگدار بٮ۪مارِ تہِ چھِ أسۍ وَنان، یا یِمن چھِ أسۍ وَنان کمیونِکیبل ڈِزیٖزز، کیازِ یِم بٮ۪مارِ چھِ أکِس أکسٕے پٮ۪ٹھ پھٔہلان۔ خاص کر وٕنکیٚس یۄس بٮ۪مٲرۍ چھِ، یَتھ بٮ۪مارِ وٕنکیٚس وَنان چھِ یِہوٚے کووِڈ-19، یہِ تہِ چھِ لاگدار بٮ۪مٲرۍ اَکھ، یۄس پھٔہلان چھِ أکِس اِنسان پٮ۪ٹھ بیٚیِس اِنسانَس تھرٛوٗ سنیٖزِنٛگ، پۄنٛد آے یا کنٹیکٹ گوٚو تٔمِس سۭتۍ، گوٚو یہِ چھِ پھٔہلان اورٕ یورٕ۔ یہِ چھِ اِنفیکشس ڈِزیٖز یا کمیونِکیبل ڈِزیٖز، اَوَے چھِ دَپان سوشل ڈِسٹینسِنٛگ تھٲیِو، دوٗر دوٗر روٗزِو سا۔ یا باقٕے بٮ۪مارِ چھِ کامن کولڈ، زُکام وُکام، کٲنٛسہِ چھِ TB، typhoid چھُ، ٹایفایڈ، TB بٮ۪مٲرۍ تہِ چھِ کرٛانِک ڈِزیٖز، چھِ واریاہَس کالَس روزان۔ اور TB چھِ کٲنٛسہِ یا باقٕے چھِ ملیریا، یِم چھِ اورٕ یورٕ پھٔہلان۔ یِمَن چھِ وَنان کمیونِکیبل ڈِزیٖز یا چھِ وَنان اِنفیکشس ڈِزیٖز۔ تہٕ نان کمیونِکیبل یا non infectious disease, non communicable یا نان اِنفیکشس ڈِزیٖز، تِم بٮ۪مارِ یِم نہٕ اورٕ یورٕ پھٔہلن کینٛہہ۔ کۄس کۄس بٮ۪مٲرۍ چھِ اورٕ یورٕ پھٔہلان؟ سۄ تَرِ نہٕ أکِس کینٛہہ۔ اگر تٔمِس، ییٚمِس سۄ بٮ۪مٲرۍ آسہِ، تہٕ اگر تٔمِس سۭتۍ ہینٛڈ شیک تہِ کَرو، تٔمِس سۭتۍ نالہٕ موٗ تہِ کرو، توتہِ چھَنہٕ سۄ پھٔہلان کینٛہہ، سۄ چھَنہٕ لاران بیٚیِس کینٛہہ۔ مثال کے طور بٕلڈ پریشر، کٲنٛسہِ چھُ BP زیادٕ، ہایپر ٹینشن چھُ کٲنٛسہِ، ہایپر ٹینشن۔ اگر کٲنٛسہِ ہایپر ٹینشن چھُ، ہاے بٕلڈ پریشر چھُ، تہٕ یہِ چھُ، اگر تٔمِس سۭتۍ أسۍ ہینٛڈ شیک کرو، نالہٕ موٗ تہِ کرو، أسۍ لارِ نہٕ تٔمِس سُہ بٕلڈ پریشر کینٛہہ۔ یِتھَے کٔنۍ چھُ کینسر، کینسر تہِ چھُنہٕ پانہٕ ؤنۍ پھٔہلان نالہٕ مَتہٕ سۭتۍ کینٛہہ۔ یِتھَے کٔنۍ چھُ ہایپر ٹینشن، کینسر، یِتھَے کٔنۍ چھِ نان کمیونِکیبل ڈِزیٖز، ڈایبِٹیٖز، ڈایبِٹیٖز بٮ۪مٲرۍ، یہِ تہِ چھَنہٕ پھٔہلان أکِس سٕنٛدِ پٮ۪ٹھ بیٚیِس کینٛہہ۔ گوٚو، یِم گٔے تِم بٮ۪مارِ یِم نان اِنفیکشس چھِ۔ اِنفیکشس بٮ۪مارِ یِم أکِس پٮ۪ٹھ پھٔہلان، مثال کے طور پر TB، یہِ چھُ پھٔہلان، کالرا، یہِ چھُ پھٔہلان، یِتھَے کٔنۍ کامن کولڈ، کامن کولڈ زُکام، اِنفلوینزا، یِتھَے کٔنۍ H1N1 flu, یِم چھِ سٲری بٮ۪مارِ، یِم لاگدار بٮ۪مارِ چھِ پھٔہلان اورٕ یورٕ۔ گوٚو، اِنفیکشن تہٕ نان اِنفیکشن، یِمے کَریو اَسہِ تَمہِ ساتہٕ ڈِسکس، اور یِہوٚے پَزیو اَسہِ تَمہِ ساتہٕ، اور پَتہٕ گٔے حالات خراب، یِتھَے کٔنۍ پَتہٕ گٔے سکوٗل بنٛد، اور نیکسٹ پَگاہ پَرو أسۍ اَمہِ برونٛٹھ کُن۔